تَتہِ اوس اکھ صحابی، أمِس اوس ناو مُسلمانو ابو دحداح رضی اللہ تعالیٰ۔ شوقیٖن کوتاہ اوس؟ جنتُک شوقیٖن۔ صحابی اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ مسند احمد 12904، 12903۔ صحابی آو، دوٚپُن، بہٕ حض چھُس پننِس باغس دیوار دِوان، بہٕ حض چھُس پننِس باغس دیوار دِوان، بیرِ پٮ۪ٹھ حض چھُ کُل یِوان، یہِ کُل حض چھُ بیٚیِس صحابی سُنٛد۔ بہٕ حض دِمہٕ ہا دیوار، دیوار گژھِ ہا سیوٚد۔ تَلہٕ حض تٔمِس فرمٲیِو کُل دِ مےٚ، میون دیوار گژھِ ہا سیوٚد، یا رسول اللہ۔ جنت چھُنہٕ مُفت میلان۔ دَپان ہے 10 رۄپیہِ دِ، شاید یِہوٚے 10و سۭتۍ ما۔ یہِ چھُ پٮ۪وان مٔلۍ ہیوٚن۔ جنت ہیٚیِو مٔلۍ۔ یہِ چھُنہٕ یوٗتاہ سستہٕ، اَتھ چھِ پٮ۪وان قۄربٲنی دِنۍ۔ یہِ چھِ آزمٲیش۔ بیان کوٚر محمد رسول اللہ۔ فرمووُکھ، دُنیا چھُنہٕ تیوٗتاہ تہِ ویلیو کِہیٖنۍ، یوٗتاہ موٗدمٕتِس ژھاوٕلۍ بَچَس۔ زِندٕ ژھاوٕلۍ بَچہِ نہٕ کینٛہہ، موٗدمُت، ہوٚتمُت ژھاوٕلۍ بَچہِ، یُس تہِ کُنے لَگہِ دٲرِتھ ژھٕنہون، دَپان، أمِس حض چھِ بدبوٗ یِوان۔ فرمووُکھ، دُنیا چھُنہٕ یوٗتاہ تہِ ویلیو۔ دوٚپُن، أمِس ؤنِو حض، کُل دِ مےٚ، میون دیوار گژھِ ہا سیوٚد، یا رسول اللہ صلی اللہ علیہ وسلم۔ کُلہِ کِس مٲلِکَس نِش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کر سا کُلِس سودا، جنتس منٛز دی کُل پروردگار۔ دوٚپُن، مےٚ نہ حض سودا منظوٗر، یا رسول اللہ صلی اللہ علیہ وسلم۔ کتھ بوٗز عظیٖم صحابن، ناو اوسُس ابو دحداح رضی اللہ تعالیٰ عنہ۔ یہِ چھُ کُلہِ کِس مٲلِکس یِوان، اے کُلہِ کہِ مٲلِکا، کرکھ نا کُلِس سودا؟ دوٚپُن، مےٚ چھُنہٕ کٕنُن۔ دوٚپنس، بہٕ دِمے 10 کُلۍ۔ دوٚپُن، مےٚ چھُنہٕ کٕننُے۔ دوٚپنس، بہٕ دِمے سورُے باغ۔ دوٚپنس، سودا چھُ منظوٗر۔ مُفسِرو لیوٚکھ، شارحیٖنو حدیٖثو لیوٚکھ، اَتھ باغس منٛز ٲسۍ 600 کھٔزٕر کُلۍ۔ کٔژ ہتھ؟ 600 کھٔزٕر کُلۍ چھُ دِوان ابو دحداح، اورٕ چھُ اکھ کُل مٔلۍ ہٮ۪وان۔ کیٛازِ ہیوٚتُن مٔلۍ؟ دوٚپُن، اَتھ مُتعلق چھِ جنتٕچ بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُل مۄکلووُن ہٮ۪تھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ کُل حض ہیوٚتمَے مٔلۍ، گژھ بہٕ چھُسو حوالہٕ کران، یہِ خۄش گژھِوٕ تہِ کٔرِوُس یا رسول اللہ صلی اللہ علیہ وسلم۔ بشارت بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم، کم من عزق راح لأبی دحداح فی الجنہ۔ جنتس منٛز چھُ کُلۍ، کُلٮ۪ن چھِ مٮ۪وٕ گٔمٕتۍ آویزان۔ یِم چھُ کٔہٕنٛدِ خٲطرٕ؟ ابو دحداح رضی اللہ تعالیٰ عنہ۔ پتہٕ ییٚلہِ ابو دحداح گرٕ ووت، گرٕ واجٮ۪ن ٲس باغس منٛز، دوٚپنس، اے میٲنۍ زوجہ، باغہٕ منٛز نیٖر ژٕ ہٮ۪س سان نٮ۪بر، نٮ۪بر نیر، نٮ۪بر۔ یہِ چھُنہٕ وۄنۍ سون باغ۔ دوٚپنس، مےٚ کُنمے، مےٚ کوٚرمے باغس سودا۔ خاندارنہِ دوٚپنس، ژےٚ ہیوٚتتھا بدل؟ دوٚپنس، آ، مےٚ ہیوٚت بدل۔ دوٚپنس، کتٮ۪ن؟ دوٚپنس، جنتس۔ جنتس منٛز دِیَس کُل پروردگار، جنتس منٛز دِیَس باغ پروردگار۔ اے صحابہ کا ایمان۔